گوٚبرا، ٲخٕر تہِ کوٚرُتھ ژےٚ خانٛدر میٛانہِ أمِس کورِ سۭتۍ۔ بہٕ چھُس چون واریاہ زیادٕ شُکُر گُزار۔ بہٕ چھُس دَپان، ٲخٕر کِتھ کٲٹھۍ والہٕ بہٕ چون حق، کِتھ کٲٹھۍ والہٕ بہٕ ٲخٕر نکھٕ؟ انکل جی، اتھ منٛز نہ حظ چھُنہٕ حق بِلکُل تہِ کِہیٖنۍ۔ اہن حظ، ٲخٕر تۄہہِ بچٲوٕ میٲنۍ جان۔ تۄہہِ رٔچھوس بہٕ أکِس اولاد سٕنٛدۍ پٲٹھۍ، کار ہیٚچھنووس، روزنہٕ خٲطرٕ دیُتوم گرٕ۔ اگر نہٕ بہٕ تُہٕنٛز اکھ کتھ مانہٕ ہا تہٕ تیٚلہِ اوسُس نہٕ بہٕ اِنسان وننس لایق تہِ کِہیٖنۍ۔ بوٗزوا؟ مہ ہیٚیِو ٹٮ۪نشن، مہ ٲسِو یوٗتاہ سونٛچان۔ مےٚ چھِ گوٚبرا پَے، ژےٚ وٕچھتھن نہٕ میٛٲنۍ کوٗر تہِ کِہیٖنۍ، مگر تَمہِ پَتہٕ تہِ پٔرِتھ ژےٚ تٔمِس سۭتۍ نِکاح۔ بوٗزتھا؟ ژےٚ ووٚنُے مےٚ گۄڈَے، دوٚپمَے سۄ چھِ أنۍ، سۄ چھِ موزوٗر۔ بوٗزتھا؟ تٔمِس چھُنہٕ غاشی، سۄ چھِ موزوٗر، بیٚیہِ چھےٚ سۄ بدصوٗرت۔ تَمہِ باوجوٗد مونُتھ ژےٚ خانٛدر کَرُن۔ نیر، کھس گوٚبرا ہیوٚر۔ ہیوٚر کھٔسۍ تہٕ یُس گۄڈٕنیُکُے کمرٕ یی، تٔتھۍ منٛز چھےٚ چانہِ خانٛدارِنۍ۔ بوٗزتھا؟ نیر، کھس ہیوٚر۔ انکل، بہٕ حظ کھژییوس ہیوٚر، مگر تتہِ حظ دروازٕ بنٛد۔ تتہِ نہ حظ کھولان دروازٕے کٕہٕنۍ۔ مےٚ حظ کرے ٹھُکراے تہِ دروازس، دروازٕ نہ حظ کھولان کٕہٕنۍ تہٕ وۄنۍ حظ ووٚتھُس بہٕ بۄنٕے، بوٗزوا؟ ہا میٛانہِ گوٚبرا، ژٕ کوٗتاہ نادان چھُکھ۔ ژٕ کر کٲم، اگر نہٕ کٲنٛسہِ دروازٕ کھول، ادٕ کھول پانے دروازٕ تہٕ اژ اندر، بوٗزتھا؟ مہ کھوژ، کھول دروازٕ تہٕ نیر اژ کمرس منٛز۔ واے میانہِ خۄداے، أمۍ انکلن ہے ونیو زِ اتہِ چھِ موزوٗر لڑکی اکھ، سۄ چھِ بدصوٗرت تہٕ سۄ چھِ أنۍ، مگر مےٚ دروازٕ کھول، ییٚتہِ چھِ اکھ خوٗبصوٗرت لڑکی اکھ، ییٚمہِ سٕنٛز روشنی سٲرسٕے کمرس چھِ پٮ۪وان۔ میانہِ خۄدایا، مےٚ چھُنہٕ فِکرے تران مےٚ سۭتۍ گژھان تہٕ گژھان کیٛاہ چھُ۔ مےٚ باسان، بہٕ شۄنٛگہٕ وۄنۍ نیٚبرٕ کَنے، یَتھ دروازسٕے نِش شۄنٛگہٕ بہٕ ییٚتھٕے۔ خبر یِم بچہِ کیٛازِ ؤتھۍ نہٕ۔ مےٚ باسان، بہٕ کرٕ یِمن آلو، بہٕ کھسہٕ ہیوٚر۔ ہاے میانہِ خۄداے، توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ ہاے میانہِ خۄداے، یہِ بچہٕ ہے چھُ شوٚنٛگمُت ییٚتھی دروازسٕے نِش۔ مےٚ باسان، أمِس ما چھَنہٕ میٲنۍ کوٗر آمٕژ پسنٛدٕے۔ ہاے میانہِ خۄداے، تاوَن پیوٚو، وۄنۍ کیٛاہ کرو؟ اَمہِ کھۄتہٕ کرِ ہا نہ یہِ گۄڈَے نکار، اگر نہٕ أمِس میٲنۍ کوٗر کھسہِ ہے پسنٛد۔ آز ترٛاوَن نہٕ بہٕ یہِ لڑکہٕ بِلکُل تہِ کِہیٖنۍ۔ گوٚبرا، اگر نہٕ ژےٚ میٲنۍ کوٗر پسنٛد آیے تہٕ گۄڈَے ؤنۍ زِ ہا۔ اہن، ییٚلہِ نہٕ ژےٚ پسنٛد کھسے، ییٚلہِ ژےٚ گۄڈَے ژےٚ وَنیومَے سۄ چھے موزوٗر، سۄ چھے أنۍ، ییٚلہِ نہٕ ژےٚ پسنٛد آیے تہٕ مےٚ ؤنۍ زِ ہا گۄڈَے، مےٚ ؤنۍ زِ ہا گۄڈَے کہِ بہٕ کَرٕ نہٕ ژےٚ تٔمِس سۭتۍ خانٛدرٕے۔ بوٗزتھا، گۄڈَے کٔرۍ زِ ہا اِنکار، مگر ژٕ اوسُکھ نیٚبرٕ کَنۍ دروازَس نِش شوٚنٛگمُت۔ یہِ ما پَزِ ہا تیٚلہِ کَرُن؟ تیٚلہِ اوسُے ژےٚ گۄڈَے اِنکارٕے ژھُنُن کٔرِتھ۔ نہ حظ جِناب، یِژھ کَتھ چھَنہٕ بِلکُل تہِ کِہیٖنۍ۔ اہن حظ، تۄہہِ حظ ووٚنوٕ کہِ میٛٲنۍ کوٗر یۄس زَن چھِ، ییٚمِس سۭتۍ مےٚ نِکاح پٔرۍ، تۄہہِ حظ وَنیووٕ زِ سۄ چھےٚ أنۍ، سۄ چھےٚ موزوٗر تہٕ سۄ چھےٚ بدصوٗرت۔ مگر یُتھُے مےٚ شامنَس دروازٕ کھول ہیٚرِ کَنۍ کَمرَس منٛز، مےٚ حظ وُچھ، تَتہِ حظ ٲس اَکھ خوٗبصوٗرت لٔڑکی، پٔری ہِش لٔڑکی حظ ٲس، ییٚمۍ سٕنٛز روشنی ٲس سٲرسٕے کَمرَس پٮ۪وان، تَتہِ حظ ٲس سٲرسٕے کَمرَس منٛز چمک۔ بوٗزوٕ حظ، مےٚ حظ باسیو، یہِ چھِ خبر کۄس لٔڑکی، تہٕ بہٕ حظ آوُس واپَس۔ بہٕ شوٚنٛگُس نیٚبرٕ کَنے تٔتھۍ دروازسٕے نِش۔ اچھا، گوٚو یہِ چھا کَتھ، میٛانہِ گوٚبرا؟ اہن، مےٚ ہا وَنیومَے ژےٚ پوٚزُے، سۄ چھِ أنۍ اَمہِ موٗجوٗب، کیٛازِکہِ تٔمۍ چھُنہٕ آز تام کٲنٛسہِ تہِ وۄپَر نظرِ مٔہنِیَس کُن نظر ترٛٲومٕژ، نہ چھُ تٔمۍ آز تام کانٛہہ وۄپَر مۄہنیوٗوٕے وُچھمُت۔ سۄ چھِ موزوٗر اَمہِ موٗجوٗب، کیٛازِکہِ بچپن پٮ۪ٹھَے چھَنہٕ سۄ ییٚمہِ گَرٕ منٛز نٮ۪بَر درٛامٕژ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ بیٚیہِ ووٚنمَے، سۄ چھِ بدصوٗرت، کیٛازِکہِ سۄ چھَنہٕ آز تام کٲنٛسہِ تہِ مردَن وٕچھمٕژ۔ اَمہِ موٗجوٗب ووٚنمَے، سۄ چھےٚ بدصوٗرت۔ بوٗزتھا؟ ہاے میٛانہِ خۄداے، سۄ ییٚمہِ سۭتۍ یۄس ژےٚ کالہٕ وٕچھتَن، سۄے چھے ژےٚ اَصلی خانٛدارِنۍ۔ بوٗزتھا؟ نیر، نیر، اَژ وۄنۍ کمرَس منٛز۔ السلام علیکم ورحمۃ اللہ۔ تُہۍ چھِو ٹھیٖک؟ صحت چھُو ٹھیٖک؟ وعلیکم السلام۔ اہن حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو ٹھیٖک؟ صحت چھُو ٹھیٖک؟ ؤلِو حظ بِہِو۔ تُہۍ کیٛازِ چھِو کھڑا؟ بِہِو پتھر۔ اہن حظ، بہٕ حظ چھُس ٹھیٖک پٲٹھۍ۔ بہٕ حظ بیٚہمہٕ پتھر، مگر مےٚ چھُ گۄڈٕ تۄہہِ اکھ سوال پرٛژھُن۔ سوال چھُ یِتھ کٲٹھۍ زِ اگر حظ تُہۍ ییٖتیٛاہ بٔڑۍ چھِو، ییٖتیٛاہ خوٗبصوٗرت، جوان چھُو، اَدٕ تۄہہِ کیٛازِ چھُو نہٕ آز تام ییٚمہِ گَرِ نٮ۪بَر قدم ترٛوومُت؟ یہِ دُنیا کیٛازِ چھُو نہٕ تۄہہِ وُچھمُت؟ ہاں، مےٚ ؤنۍ تو اَمہِ کَتھِ ہُنٛد جواب۔ اگر تۄہہِ اَمہِ کَتھِ ہُنٛد، اَمہِ سوالُک جواب چھُو نہ ضوٚرَتھ، سُہ حظ ہیٚکِو تۄہہِ اَکوے اِنسان دِتھ، میون بابہٕ صٲب۔ تُہۍ گٔژھِو تِمَن نِش، تُہۍ پرٛژھِو تِمَن، پرٛژھِوکھ زِ یۄس یہِ تۄہہِ کوٗر چھو، یہِ چھوا تۄہہِ پنٛنی کوٗر؟ بوٗزوا؟ تۄہہِ مِلِوٕ پنٛنہِ کَتھِ ہُنٛد جواب برابر۔ دوٚپمو حظ انکل جی، مےٚ ؤنۍ تو تُہۍ کَتھ اَکھ، یۄس تۄہہِ خانٛدارِنۍ ٲسوٕ تہٕ یۄس آز میٛٲنۍ ہَش آسہِ ہا، مےٚ ؤنۍ تو تِمَن کیٛاہ اوس ناو؟ ہے میٛانہِ خۄدایہِ، خانٛدرٕچ خوشی نہ حظ ٲس میٛٲنِس نصیٖبَس زانٛہہ لیکھتٕے۔ ہاے میٛانہِ خۄدایہِ، یہِ کیٛاہ ژوٚل مےٚ پنٛنہِ ٲسہٕ منٛز؟ گوٚبرا، وۄنۍ تہِ چھُکھ ژٕ زامتُر۔ وۄنۍ تہِ چھُے ژےٚ وَننُے۔ بوز تیٚلہِ، یۄس یہِ کوٗر چھےٚ نا، یہِ ٲس چٲنی پٲٹھۍ دٔریاوَس منٛز۔ بہٕ اوسُس گژھان گاڈٕ رَٹنہِ۔ اَکہِ لَٹٮ۪ن ترٛوو مےٚ زال تہٕ یہِ وٕچھ مےٚ۔ یہِ ٲس واریاہ لۄکٕٹ۔ یہِ ٲس سٮ۪ٹھاہ لۄکٕٹ معصوٗم دۄدٕ شُر ٲس یہِ۔ یہِ ٲس تٔتھۍ تالابَس منٛز وِرٕ گژھان۔ اَدٕ مےٚ یُتھُے زال ترٛوو، مےٚ یُتھُے یہِ ہیوٚر کُن کھٲج تہٕ یہِ ٲس زِندَے۔ تَتہِ پٮ۪ٹھ أنۍ مےٚ یہِ گَرٕ۔ اَہَن حظ، اگر بہٕ یہِ نٮ۪بر کُن ہاوہَن لُکَن منٛز، مےٚ دوٚپ، یہِ ما گژھِ مےٚ سۭتۍ دوٗر۔ مےٚ گوٚو اُہُنٛد سٮ۪ٹھاہ محبت۔ مےٚ ٲس نہٕ خانٛدارِنۍ تہِ کِہیٖنۍ، مگر مےٚ گوٚو لول اُہُنٛد۔ مےٚ دوٚپ، اگر یہِ مےٚ نِش دوٗر گژھِ، پَتہٕ یی نہٕ یہِ واپَس مےٚ نِش کِہیٖنۍ۔ دوٚپمو حظ، اگرے تُہۍ لۄکٕٹۍ ٲسِو، معصوٗم بچہٕ ٲسِو، ییٚمہِ ساتہٕ تُہۍ أمۍ پنُن گرٕ چھُنو أنۍمٕتۍ، اَدٕ تۄہہِ کِتھ کٲٹھۍ چھو تیٚلہِ پَے یہِ سٲلِم کینٛہہ کہِ یہِ چھُو نہٕ تۄہہِ پنُن مول بِلکُل تہِ کِہیٖنۍ؟ ہا، مےٚ ؤنۍ تو، تۄہہِ ٲخٕر پَے چھو تہٕ چھو کِتھ کٲٹھۍ؟ مےٚ حظ ٲس بچپن پٮ۪ٹھَے سٲلِم پَے۔ بوٗزوا، بہٕ حظ چھَس شہرِ شام کِس بادشاہ سٕنٛز کوٗر۔ مےٚ حظ چھُ دۄہَے یِوان خواب اَکھ، یہِ میٛانہِ زِندگی منٛز آز تام گوٚمُت چھُ۔ سُہ خواب حظ چھُ مےٚ یِوان دۄہَے۔ بوٗزوا، مےٚ حظ چھِ سٲلِم پَے، مگر بَس چھَنہٕ مےٚ یِژٕے ہَن پَے زِ میٛٲنِس مٲلِس، یُس مےٚ سۭتۍ سٮ۪ٹھاہ محبت اوس کَران، تٔمِس کیٛاہ ضِد آو میون تہٕ تٔمۍ کیٛازِ ژھٕنٕس بہٕ وِرٕ دٔریاوَس۔ مےٚ نہ حظ چھَنہٕ بَس یِژٕے ہَن پَے، باقٕے حظ چھَم سٲلِم کینٛہہ پَے۔ بوٗزوا؟